السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ کرو آز سوال یتھ منٛز یُس زن اسہِ پوٚر اسہِ خرگوش اور گینڈا کہانی، اتھ منٛز چھُ اسہِ سوال لیکھِتھ، کالم الف کو کالم بے سے ملائیے۔ یعنی ییٚتہِ چھُ اسہِ لیکھِتھ کالم الف تہٕ کالم بے۔ یعنی یتھ منٛز چھُ اسہِ لیکھِتھ فلمس کالم الفس منٛز گینڈا چھُ، یورٕ چھِ لیکھِتھ کالم بے یَس منٛز جنگل کا بادشاہ۔ گینڈا چھُنہٕ جنگلُک بادشاہ آسان کینٛہہ۔ یِتھَے کٔنۍ یَپٲرۍ چھُ کالم الفَسٕے منٛز خرگوش، شیر، ہاتھی۔ یَپٲرۍ چھُ بہت سست جانور، بڑا پھرتیلا اور تیز ہوتا ہے، بہت بڑا اور بھاری جانور ہے۔ اَسہِ چھِ یِم جُروٕنۍ کُس کَتھ سۭتۍ یی فِلمَس۔ ییٚتہِ چھُ گۄڈٕنٮ۪تھٕے ہٲیِتھ اَسہِ گینڈا۔ گینڈا کیٛاہ چھُ؟ یہِ چھُ واریاہ بٲریٖک جانور آسان، ہاں، بوٚڑ جانور آسان۔ تہٕ أمِس لیکھو أسۍ تیٚلہِ، یہِ چھُ گۄڈٕنیُکُے اَسہِ، ییٚتٮ۪تھ اوس لیکھِتھ جنگل کا بادشاہ، یہِ تہِ یی نہٕ أمِس کینٛہہ۔ بہت سست جانور چھُ، یہِ تہِ یی نہٕ کینٛہہ۔ بڑا پھرتیلا اور تیز ہوتا ہے، یہِ تہِ یی نہٕ کینٛہہ۔ تہٕ بہت بڑا اور بھاری جانور ہے، تہٕ اَتھ لیکھو أسۍ، اَتھ ہسا یی أکی مُک سۭتۍ۔ یعنی گۄڈٕنیُکُے یی اَتھ سۭتۍ۔ چھا ٹھیٖک؟ کُس؟ گۄڈٕنیُک کُس چھُ اَسہِ؟ گۄڈٕنیُک چھُ اَسہِ گینڈا۔ پَتہٕ چھُ دوٚیِم خرگوش۔ خرگوش کیٛاہ چھُ؟ یہِ چھا بہت سست جانور؟ یہِ چھا بڑا پھرتیلا اور تیز ہوتا؟ یہِ چھا بہت بڑا اور بھاری جانور؟ یہِ لیوٗکھ اَسہِ، تیٚلہِ لیکھو أسۍ خرگوشَس پٮ۪ٹھ چھُ بڑا پھرتیلا اور تیز ہوتا ہے دوٚیِم۔ تھووا یاد؟ یا لیکھوس دوٚیِم ییٚتَس سۭتۍ، دوٚیمِس ہسا چھُ یہِ جواب۔ پَتہٕ چھُ شیر۔ شیر کیٛاہ چھُ؟ یہِ چھُ آسان جنگلُک بادشاہ عام پٲٹھۍ، چھُنہ؟ یعنی ییٚتٮ۪تھ چھُ لیکھِتھ اوس اَسہِ بہت سست جانور، یہِ چھُنہٕ سُست آسان کینٛہہ، یِمَے زٕ روٗدۍ اَسہِ، بیٚیہِ روٗد جنگل کا بادشاہ، تہٕ اَتھ لیکھو أسۍ، یہِ ہسا چھُ ترٛیٚیِمِس جواب۔ تہٕ رۄپیہِ ترٛیٚیِمِس سۭتۍ ہسا یی یہِ۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَسہِ ہاتھی۔ ہاتھی کیٛاہ چھُ؟ بہت سست جانور۔ ہاتھیَس سۭتۍ لَگہِ تیٚلہِ بہت سست جانور تہٕ ییٚتہِ لیکھو تیٚلہِ ژوٗرمِس سۭتۍ یہِ ہاتھی۔ چھا ٹھیٖک؟ پَتہٕ کیٛاہ سا چھُ اَسہِ سوال نمبر 3، مثال دیکھ کر حروف ملائیے۔ مثال وٕچھِو تہٕ پَتہٕ رَلٲیِو یِتھَے کٔنۍ باقٕے حرف تہِ۔ ییٚتہِ چھُ لیکھِتھ خاے، جمع رے، جمع گاف، جمع واو، جمع شیٖن گوٚو خرگوش۔ گوٚو نا ٹھیٖک؟ یِتھَے کٔنۍ دال، واو، سیٖن، تے، لۄکُٹ یے۔ یہِ کیٛاہ بَنہِ؟ دوستی۔ کیٛاہ بَنہِ؟ دوستی۔ تھووا یاد؟ لیکھو اَتھ۔ الف، ہاے، سیٖن، الف، سیٖن۔ کیٛاہ گوٚو؟ احساس۔ کیٛاہ گوٚو؟ احساس۔ تھووا یاد؟ دال، واو، سیٖن، رے، بوٚڑ یے۔ گوٚو دوسرے۔ دال، واو، سیٖن، رے، بوٚڑ یے، دوسرے۔ پَتہٕ کیٛاہ سا چھُ بیٛاکھ اَسہِ، مثال دیکھ کر حروف الگ الگ کر کے لکھیے۔ مثال وٕچھِو، یِتھ کٔنۍ زَن مثالہِ منٛز چھُ آمُت ہاونہٕ، یِم حرف اَتھ منٛز چھِ، یِم کٔرِو سا الگ الگ۔ فِلمَس منٛز ییٚتہِ چھُ فخر۔ کیٛاہ چھُ؟ فخر۔ یہِ گوٚو فے، خاے تہٕ رے۔ وۄنۍ چھُ سُست۔ سُست کِتھ کٔنۍ لیکھون؟ ییٚتہِ لیکھو أسۍ سیٖن اَکہِ پھِرِ، پَتہٕ لیکھو بیٚیہِ سیٖن، بیٚیہِ ییٚتٮ۪تھ ترٛاوو یَس پیش پٮ۪ٹھ، بَنیو سُس، پَتہٕ لیکھوس یورٕ کِنۍ تے، بَنیو سُست۔ پَتہٕ چھُ نوٗن نِکل، نوٗن کیٖف لام۔ یہِ لیکھو نوٗن کیٖف تہٕ لام، بَنیو نِکل۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھِ عقل، عٲن کاف لام۔ یہِ عٲن کاف تہٕ لام بَنیو عقل۔ چھا ٹھیٖک؟ معلوٗم، میٖم عٲن لام واو میٖم۔ میٖم عٲن لام واو تہٕ میٖم بَنیو معلوٗم۔ چھا ٹھیٖک؟ ہاں؟ یِم کٔرۍزیو کٲم، یِم لیکھزیو پننہِ کاپی پٮ۪ٹھ۔ ہاں، ٹھیٖک چھُنہ؟ تہٕ أتی کیٛاہ سا کٔرِو یاد یِتھَے کٔنۍ، یعنی کھوٗلِتھ کِتھ کٔنۍ چھِ لیکھُن اَسہِ لفظ تہٕ جُروِتھ کِتھ کٔنۍ چھُ لیکھُن اَسہِ۔ ہاں، یعنی یِم جایہِ مِلا کر لکھیے، تَتہِ چھُ اَسہِ لیکھُن یِتھ کٔنۍ۔ تہٕ ییٚمہِ ساتہٕ کھوٗلِتھ لیکھُن چھُ اَسہِ، یعنی الگ الگ کٔرِتھ لیکھُن، تَتہِ چھُ لیکھُن اَسہِ یَتھ حسابَس منٛز لفظ کَرُن الگ الگ یِمَن حرفَن منٛز، لفظ یعنی حرف کَرٕنۍ اِکٹھے تہٕ بَناوُن اَسہِ لفظ۔ توٚروٕ یاد؟ ہاں، تِم لیکھزیو یِتھَے کٔنۍ کاپی پٮ۪ٹھ، أتی کیٛاہ سا کٔرِو یِتھَے کٔنۍ یاد۔ تہٕ اِنشاء اللہ الرحمن آیندٕ پَرو أسۍ، اَمہِ برٛونٛہہ کُن کیٛاہ آسہِ سبق، سُہ پَرو أسۍ، مگر یَتھ کٔرۍزیو کٲم، یہِ لیکھزیو کاپی پٮ۪ٹھ، أتی کٔرِو یاد، تاکہِ ایٚگزامَس منٛز ما آسَن یِتھی سوال، تہٕ أتی ہیٚکِو تِمَن جواب ٹھیٖک پٲٹھۍ دِتھ کٔرِتھ، تہٕ پَتہٕ ہیٚکِو پاس گٔژھِتھ۔ چھُنہ ٹھیٖک؟ أسۍ نہٕ اَسہِ اِجازت، شُکریہ۔